پان چھِ دَپان أسۍ اَنو پانَس منٛز سُدھار دَپان بَلاے لَگو أسۍ کَرو اَکہِ لَٹہِ آز توبہٕ تاکہِ أسۍ ژھٕنہو پَنٕنۍ پٔتِم ہِسٹری ڈِلیٖٹ کَرنٕے رۄبَس ڈِلیٖٹ چھا ٹھیٖک پٔرِو سٲری اَتھ تھوٚد تُلِتھ اَشہدُ اللہ اِلہ اللہ اللہ اَشہدُ محمد عبدُ رسول سُہ چھُ گوٲہی دِوان اللہ تعالیٰ چھُ سون محبوٗد برحق حضرت محمد والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين يا الله سن سالس پٹ کر رہا يا الله سن خطا کر ما سن لفظ کر ما سن گناہ کر ما يا الله بیمار شفا حاضر بیمار شفا گھر اندر یہ بیمار تمن شفا ہسپتال اندر یہ بیمار تمن شفا يا الله گنت ارواحن مغفرت یمس مول موج گزرو تمن مغفرت یمن جان ہو کی تمن مغفرت يا الله بی اولادن کر سالے اولاد جوڑن کر سالے جوڑ عطا طلبہ طالبات کرو کامیاب سانن جوانن کر روش جوانن ہدایت